السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس واقعَس مُتعلِق کَتھ، یُس زَن راتھ شامنَس سرینگرَس منٛز آو پیش أکِس نفرَس سۭتۍ۔ دوستو، اَتہِ گوٚو أکِس آکسیجن سِلینڈرَس گوٚو بلاسٹ، ییٚمہِ سۭتۍ أمِس بِچٲرِس آن سپاٹ ڈیتھ گٔے۔ دوستو، آز سُلے چھِ اَکھ ویٖڈیو کِلِپ آمٕژ برونٛٹھ کُن، یَتھ منٛز زَن اَکھ نفر چھُ وَنان کہِ أمِس کِتھ کٲٹھۍ گٔے ڈیتھ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ جناب، کیٛاہ چھُو تۄہہِ ناو تہٕ کیٛاہ دٔلیٖل گٔے ییٚتٮ۪تھ؟ مےٚ حظ چھُ ناو شبیٖر احمد۔ ییٚتٮ۪تھ گوٚو یہِ بلاسٹ گیس سِلینڈرَس۔ یہِ حظ چھُ، ییٚتٮ۪تھ اوس یہِ اونر ییٚمہِ شاپُک، سُے گُزریو۔ دٔلیٖل کیٛاہ گٔے؟ ژٕ کَتہِ اوسُکھ تہٕ بہٕ حظ اوسُس ییٚتی یُکُن۔ بہٕ حظ ٲسۍ ہیٚرِ گاڑِ منٛز والان یہِ بۄن۔ مےٚ حظ روٚٹ یہِ اَتھَس کٮ۪تھ، یہِ گوٚو ڈیمیج، یہِ پھوٚٹ أتی بلاسٹ۔ یہِ حظ آو اور لاینہٕ۔ وۄنۍ کیٛاہ تٔمۍ سٕنٛز پُزیشنا کیٛاہ چھِ؟ سُہ حظ گوٚو ڈیتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ دوستو، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، بیٚیہِ کَرو أسۍ یَتھ ویٖڈیوَس منٛز تٔمِس لٔڑکَس مُتعلِق کَتھ، یُس زَن 8 وُہُر چھُ، دوستو، یُس زَن مِسِنٛگ چھُ۔ دوستو، وُنہِ چھُنہٕ تِہٕنٛز کِہیٖنۍ تہِ پَتہ لوٚگمُت کہِ سُہ کَتہِ چھُ، کیٚنٛہہ نہٕ چھُ۔ دوستو، ییٚتہِ چھِ کنٹیکٹ نمبر بیٚیہِ تِہُنٛد فوٹو۔ اگر أمِس کُنہِ تہِ جایہِ کانٛہہ تہِ وٕچھِ، مہربٲنی کٔرِتھ کٔرۍزیو یِمَن سۭتۍ کنٹیکٹ، تاکہِ یِہٕنٛدٮ۪ن گَرِکٮ۪ن مِلہِ ہے یہِ واپَس۔ دوستو، أہٕنٛدۍ گَرِکۍ چھِ واریاہ زیادٕ پریشان گٔمٕتۍ۔ دوستو، باقٕے یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز۔ توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔